أمي بتشو يتحب بدي مسند أحمد الصندر حديث تيشو يقين كاتش ونان يقين آسون محمد عربي عليه الصلاة والسلام سنس فرمان اسمه أما عائشة شا بيان كران دبان دخل علي النبي صلى الله عليه وسلم بأسيرين نبي أكرم صلى الله عليه وسلم آي منشن داخل گئی مي پیٹ اور تمن اوس اقود سود قیدی اقصود اور أمي بت آو یہ آيت تھاونا باند اور يعني مي ونو کہ أمس تھيو نظر دبان فلا حوتو عنه دپان بہٕ گٔیس تھوڑا ڈایوٲٹ أمِس نِش بہٕ گٔیس غافِل أمِس نِش فذهب اور یہِ ژوٚل کٔر یہِ ژوٚل دپان فجاء النبی صلی اللہ علیہ وسلم نبی اکرم صلی اللہ علیہ وسلم آے اور فرموک ما فعل الاسیر اے عائشہ سُہ کٔر کَتہِ رضی اللہ تعالیٰ عنہا زِ کٔر کوٚر مےٚ حوالہٕ سُہ کوٚت گوٚو قالت اما عائشہ چھِ بیان کران لہوت عنہ مع النسوت فخرج یا رسول اللہ صلی اللہ علیہ وسلم کینٛہہ زنہِ آسہٕ آمژٕ بہٕ حظ لٔجِس تِمنٕے سۭتۍ بہٕ روٗزٕس غافِل اور سُہ ژوٚل رسول اللہ صلی اللہ علیہ وسلم فرمو ما لکی اے عائشہ ژےٚ کیٛاہ گوٚو یعنی کٲم اکھ تھاوے مَٹہِ سۄ تہِ کٔرٕتھ نہٕ کِہیٖنۍ نہٕ قطع اللہ یدکی او یدیک یدیک اللہ تعالیٰ ہن پھٕٹرٲے نَے ژےٚ دۄنوَے اَتھٕ یا اکھ اَتھ اللہ تعالیٰ ہن ژٔٹنَے ژےٚ اکھ اَتھٕ یا زٕ اَتھ یہِ چھُ کَران دعا نبی اکرم صلی اللہ علیہ وسلم فخرجا اور نبی اکرم صلی اللہ علیہ وسلم درٛایہِ أتھۍ حالَس اندر اور لُکَن دِتُکھ حُکُم یہِ ژھٲنٛڈیُن اور یہِ آو ژھٲنٛڈِتھ اَننہٕ اور اما عائشہ چھےٚ بیان کَران دَپان امہِ پَتہٕ آو نبی اکرم صلی اللہ علیہ وسلم علیہ یا یِم گٔے بیٚیہِ دٲخِل وَنا اُکلِبو یدیا دَپان یُتھُے محمد عربی علیہ الصلاۃ والسلام دٲخِل گٔیہِ گَرَس اَندَر یِمو وٕچھ اما عائشہ کَران اَتھَن یِتھ پٲٹھۍ چھِ اَتھٕ پھِرناوان اُکلِبو یدیا تِم ٲسۍ ہیوٚر بۄن کَران اَتھَن اور رسول اللہ صلی اللہ علیہ وسلم فرمو أمِس فرموُس اے عائشہ ژٕ کیٛاہ کَران ما لکی اجُ نِن یعنی ژٕ کیٛاہ چھِ ژٕ کیُتھ معاملہ چھَکھ یہِ اجنبی معاملہ ہیوٗ چھَکھ کَران اما عائشہ چھےٚ بیان کَران دعوت علیا تۄہہِ حظ کوٚروُ مےٚ بد دُعا فانا اُکلِبو یدیا بہٕ ٲسٕس اَتھٕ پھِران انظُرُ ایُہما یُقتان یہِ وٕچھنہٕ خٲطرٕ کہِ گۄڈنٮ۪تھ کُس اَتھٕ پیٚیہِ مےٚ ؤسۍ یہِ اوس یقیٖن نبی سٕنٛدِس فرمانَس نہ حظ بہٕ ٲسٕس وٕچھان یا رسول اللہ صلی اللہ علیہ وسلم مےٚ کُس اَتھٕ پیٚیہِ وۄنۍ گۄڈٕ ؤسۍ بہٕ چھَس تٔتھۍ پیٛاران دٔچھُن پیٚیا کِنہٕ کھووُر پے سون حال کیٛاہ اَسہِ چھُ وَنان محمد عربی علیہ الصلاۃ والسلام حدیٖث بوزان ہے نبیَن فرمو یِتھ پٲٹھۍ اَسہِ چھُنہٕ سُہ چھُنہ وَنان کان پے جوٗن تک نہٕ ہِرینٛگ تہِ اَسہِ چھَنہٕ فرقٕے پٮ۪وان سٲنۍ دِل چھِ کٔنۍ بَنیمٕتۍ سانہِ أچھ چھےٚ کٔنۍ بَنیمژٕ صحابی چھُ معموٗلی اکھ چیٖز بوزان یا أسۍ وَنو مومِنہٕ سٕنٛز مِثالٕے چھُ اللہ تعالیٰ یی بیان کَران وَعیٖدا تُلیت علیہِم آیاتُنا ییٚلہِ یِمن پٮ۪ٹھ سانہِ آیتہ چھِ یِوان پَرنہٕ زیادٕ تھُم ایٖمانا یِہِنٛدِس ایٖمانَس کیٛاہ چھُ گژھان ہُرٮ۪ر یا قۄران چھُ بیان کَران ییٚلہِ یِمن آیات چھِ یِوان پَرنہٕ یِمن چھُ تلیٖن جلوٗد ہُم یِہِنٛدۍ مسلہٕ کیٛاہ چھِ یِمن چھِ نرم پیٚوان یعنی کٲشِر پٲٹھۍ یِمن چھِ تۭرِ کٔنٛڈۍ پھٹان یِمو چھُ أچھو منٛز اوش گژھان جٲری آز وٕچھِو تُہۍ جوان چھُ یوٗتاہ وۄنۍ گِریومُت جوان لٔڑکہٕ ٲسِن یا جوان کوٗر ٲسِن أمِس یی نہٕ محمد عربی علیہ الصلاۃ والسلام سُنٛد کانٛہہ واقع بوٗزِتھ أچھَن منٛز اوٚش بیٚیہِ ییٚلہِ یہِ بوزِ ییٚلہِ یہِ سۄ مجلِس تَتھ منٛز اٮ۪ٹٮ۪نٛڈ کَرِ ییٚلہِ یہِ مسجِد منٛز بیٚہہِ ییٚلہِ یہِ درسو دروٗسَن منٛز بیٚہہِ تیٚلہِ ہیٚکہِ یہِ تِم چیٖز تِمَن چیٖزَن تام وٲتِتھ وۄنۍ اگر بوٗزُن تہِ أمِس چھَنہٕ فرق پٮ۪وان أمِس یی نہٕ اوٚش أمِس یی نہٕ ابوٗ بکر سُنٛد عُمر عثمان علی رضی اللہ تعالیٰ عنہُم صحابے کِرامَن ہِنٛز سیٖرت پٔرِتھ چھُنہٕ أمِس دِل پھٕٹان یا أچھَن منٛز اوٚش یِوان مگر یعنی کانٛہہ فِلِم وٕچھِ ڈرٛاما وٕچھِ تَتھ منٛز چھِ کوٗر دِوان لٔڑکَس دھوکہٕ بَس أمِس چھُ اوٚش یِوان یہِ چھُ اِنسان ہاوان کہِ سانہِ معاشرُک مقام چھُ کیٛاہ سانٮ۪ن گَرِچٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن یِمَن یی نہٕ اوٚش اما عایشہ سُنٛد سیٖرت پٔرِتھ کِہیٖنۍ یِم وَدَن نہٕ خدیجہ رضی اللہ تعالیٰ عنہ صٲبٕنۍ سیٖرت پٔرِتھ کِہیٖنۍ کہِ خدیجہ رضی اللہ تعالیٰ عنہا سٲنۍ موج یِمو سورُے کوٚر قۄربان محمد عربی علیہ الصلاۃ والسلامَس پَتہٕ فاطمہ رضی اللہ تعالیٰ عنہا تِہِنٛز سیٖرت پٔرِتھ یی نہٕ آز کورِ اوٚش مگر ییٚلہِ سٲنۍ موج بیٚنہِ کوٗر آسان گَرِ سٹار پٕلَس یا ٹی وی یَس پٮ۪ٹھ ڈرٛاما وٕچھان ہَش آسان نۄشہِ ایٖزا دِوان یا نۄش آسان سۄ چھِ آسان وَدان یہِ چھِ خباستٕچ اِنتِہا یہِ چھِ ضلالتٕچ اِنتِہا یہِ چھِ اَمہِ کَتھِ ہِنٛز اِنتِہا یَتھ قۄرانَن بیان کوٚر
کہ یہن دل ہسا چھ کل ہجارہ او اشد قسوا کہ یہن دل اس یا رسول اللہ صلی اللہ علیہ وسلم کنی گمس یا کنی کھت زیادہ سخت